سون محمد لا جواب چھنا تارکن مز سمہتاب چھنا مچھو ناد خان کوتا چھ اوسمت محبت امس شاعری لیکھن والس تہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم دپن آئے کیا یوسف ہی پیش دنیا دپن آئے کیا یوسف ہی پیش دنیا مگر تہند محبت بے حساب چھنا دپن کتیا لوک آئے کائنات اندر آدم علیہ السلام نے وقت پیٹ محمد رسول اللہ سام صلی اللہ علیہ قیامت سام تیتیا لوک ین دپن کنش اس نے تیوت محبت امتک یوتا جناب محمد رسول اللہ مگر تہند محبت بے حساب چھنا چونت میون مقدر چمکومت ربن چونت میون مقدر اج دتن تف امت اندر جائے یم امت رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم دپن مشک رستوی گلاب نچان کتیا کرہن مال چھ پھٹن سیون یل یاد چھ پیون جناب محمد رسول اللہ کائناتک مہتابا دپن مشک رستوی گلاب نچان کتیا مگر سون سرور عطر گلاب چھنا مگر سون سرور عطر گلاب چھنا اللهم اعز الاسلام والمسلمين وذلل الكفر والكافرين اللهم اغفر لنا ولوالدينا ولمن تولدا وارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين وصلى الله على النبي الكريم وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين آمين يا رب العالمين پروردگار بوزم روزی صدا چروزم چشمن میں گاش سوزم علمک ای خدایا چشمن میں گاش سوزم علمک ای خدایا علمس عمل میں بخچم کلمس سوت میں تھاوم علمس عمل میں بخشم کلمس سوت میں تھاوم دل سوت میں پرناوم فرقان ای خدایا دل سوت میں پرناوم فرقان ای خدایا امت غم پشیمان رومت
تمن چنهار امت غمز پشیمان رومت تمن چنهار ترومت تمو شکران رتمت شرك خدايا ترمت مو شكران رتمت شرك خدايا مسكين مغان هر دم هاوم مي بس اكويوا مسكين مغان هر دم هاوم مي بس اكويوا يسوات هچينا وان ختم رسول خدايا يسوات هچينا وان ختم رسول خدايا چشمن مگاش سوزم علمك أي خدايا آمين يا رب العالمين تمام قسمك تعريف تمام قسمك حمد سنا تمام قسمك بزرگ برتری خالق کائنات مالك ارض و سما حق لا تعداد درود و سلام برزات مقدس و متحر نبی آخر الزمان صلی اللہ علیہ وسلم حمد و سنت درود و سلام پت اللہ تعالی سند فضل تکرم شامل حال یس اللہ تعالی کائناتک مالک کائناتک مجاز کائناتک پالنہار یس اللہ تعالی بے نیاز یس بے نیاز یمس نہ کانسی ہن ضرورت اور نچو سو کانسی ہند مول اور نچو سو کانسی ہند نیچو اور رب سزا یمس مقابل نہ بے کان رب سن ذات وحدت سو طاقت اسن بے ساتھ چکے اللہ تعالیٰ سے مقابل نکا اللہ تعالیٰ سے ہیو نکا اور سچ پنس طاقت اسمز پنس کمال اسمز پنس خدائیت اسمز پنس ربوبیت اسمز پنس حکمت اسمز اکیلا سچ بے نیاز گو یمس نہ کانس ہند ضرورت نہ وزیر سن ضرورت نہ مشیر سن ضرورت اور نہ کانس ہندس سادن ضرورت رب کائنات کن مالک ذات ذوالجلال حضرت اللہ اور امسی رب العالمینس کوچت انسانس بندگی کرن قائم عبادت کرن قائم پنن پان دن فرما بردار کرت پیش روی زمینس پہ اور ات سوچ سوچ اطاعت کریں اس کن مبوس کر رب کائناتن جناب نبی رحمت صلی اللہ علیہ وسلم تمس سچ محبت کر تمس سندس اکس فرمانس سچ محبت کر اس رسول صلی اللہ علیہ وسلم سچ محبت کر تمی کر محبت ذات ذوالجلال حضرت اللہ محبت گو یہ دی رسول اللہ اور تی گو تی رتن
تدين پننس دلس اندر جاي تدين پننس دلس اندر جاي يمي چيز نش رکاي تمي چيز نش رکاون پنن پار سوئي گو محبت جناب محمد الرسول الله صلى الله عليه وسلم قرآن مجيد کرن بيان وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا رب فرماون قرآن مجيد سندر يكيسا ديو ميون محبوب صلى الله عليه وسلم يشو کرن اعلان رب يشو دنيو کا طاقت اعلان کرن يشو کرن کائناتك مجاز اعلان يشو کرن کائناتك سپریم پاور اعلان دفن اے يكيسا ديو ميون محبوب تي رتزو تمي چيز نش بچا جو پنن پان يمني شرقائي وجناب محمد الرسول الله صلى الله عليه وسلم تمني شپنن پان تاون پات يهي گو محبت يهي گو محبت اوائي کرو خيالات تايمز چين تو تتام کا مومن تو تتام چين کا تايمز يقين قامل سان ايمان اننور اتتام نتمس من والدين او خود اور پن عيال خود پن مال دولت خود اور پن جان خود تو اٹھا سکائنات کن چشمن ان شہجار محمد الرسول الله صلى الله عليه وسلم اتتام ساروی کوٹ تو اٹھا اس رسول الله اوي اگر اس وچو صحابہ کرامن رضوان الله تعالى عليهم اجمعين يا صحابياتن رضوان الله تعالى عليهن اگر اس وچو تمن کوتا محبتو يتمنن چ شدید احترام شدید اسم چہنا لفظ تیزی گسن بایا شدید لفظ استعمال کرن کہ تم زیادہ پام چوس اگر اس کو اس ونو یمس کرک مار اگر پت ونو سے یمس کرک شدید مار بلکہ فرماون شدید احترام اس صحابہ کرام کرن با محمد رسول اللہ صلی اللہ علیہ وسلم اوئی کرن امتج موج بیان عائشہ صدیقہ رضی اللہ تعالی عنہا دبن اک شخص در خدمت محمد الرسول اللہ دبن اک شخص آو خدمت اسمنز گو حاضر گڑن کلام السلام علیکم ورحمت اللہ وبرکاتہ ورن گئی سلام افش السلام بینکم گڑچ سلام پھلاو گڑن کلام یہ چھ اکثر مسلمان ونن کیسا ہے خاری چھا ٹھیک پہنچ چکا مگر سلام چون کرد کیا گورنک کلام گچاس السلام علیکم اگر ام کور السلام علیکم دہنی کی چس لکھن ذات ذوالجلال حضرت اللہ اگر ام کور السلام علیکم ورحمت اللہ دہنی کی وہنی کی چس لکھن پروردگار اگر ام کور السلام علیکم ورحمت اللہ وبرکاتہ ترہنی کی چس لکھن ذات ذوالجلال حضرت اللہ آز اگر موج کر ماج سوچ کات بینی چھ پانین بیاغ بینی سمکن تم چھ دپن کھر یوسا ٹھیک پوائنٹ اوسوا باتو رنوا چائے کروا کیا چھو آز کرن اگر جوان سمکی جوان اس کیسا ہے اگر بزرگ سمکی مگر فرموک شروعات کر جو السلام علیکم چپیٹوشن رب العالمین سن سلامتی ورحمت اللہ چپیٹوشن اللہ تعالی سن رحمت وبرکاتو ہو چپیٹوشن رب سن برکت اگر کنش کرو سلام اگر مجلس آش کرو السلام علیکم ورحمت اللہ وبرکاتو تم چھو دبن ہے آج چی زیر سلامہ کرن وال بنیو آج چی یہ پیٹ کل کے تام سلام کرن زیر سلامہ نچ بوڑن کان کرن سی سلام یہ شوچن اوڑا ہمیس یہ شوچن یوڑا ہمیس یہ دبن یہ ہے کاری گوڑ سلام
یہ دپن بی ہمیں چھ باسن یہی کر گڑ سلام مگر رسول صلی اللہ علیہ وسلم فرموک معصوم بچن تیوس یعنی نادانن تیوس یوڑے سلام کرن محمد رسول اللہ معصوم بچن تیوس سلام کرن یوڑے محمد رسول اللہ صلی اللہ علیہ وسلم یوڑے اس سلام کیاجے دپن بچس معصوم منوانن السلام علیکم تۄہہِ پٮ۪ٹھ ٲسِن سلامتی یِم معصوٗم وَنن پنٛنہِ مٔدرِ زبٲنۍ لۄکچہِ زبٲنۍ یِم چھِ نادان یِم نادان وَنن اورٕ وعلیکُم السلام ژےٚ پٮ۪ٹھ تہِ ٲسِن سلامتی فرموک یِمن معصوٗمن ہُنٛد دُعا کرن جلدی قبوٗل پروردِگار فرموک لۄکٹٮ۪ن معصوٗمن تہِ اوس کران یورے سلام محمد رسول اللہ سلامہِ منٛز ٲسۍ پہل کران فرموک اسہِ تہِ افچو سلام بینکم سلامہِ منٛز ٲسۍزیو پہل کران کوٗشِش کران ثواب زیننٕچ آز اگر کٲنٛسہِ ونو السلام علیکم مانا کیٛاہ گوٚو سلامت تھٲینے رۄب سُہ چھُ کل ژھٕنن بۄن کُن سُہ چھُنہٕ وعلیکُم تہِ کرنہِ سُہ چھُنہٕ وعلیکُم تہِ کرنہِ اگر ونہوس نہ خۄدا تھٲینے سلامت اگر وہو جوڑا کرہوس تورٕ یِیَس اسنا سُہ تہِ ژھٕنہِ وہو جوڑا کٔڑِتھ تیٚلہِ یِیَکھ مزٕ اگر ونہوس سلامت تھٲینے رۄب برکت کرنے رۄب یہِ چھُس گژھان بارِ گیرا دپان ہے یہِ چھُ بنیومُت آز وۄنۍ اصل مسلمان شخص آو در خدمت رسول اللہ امی کوٚر سلامہِ پتہٕ عرض مےٚ حظ چھُو تُہۍ پننہِ جانہٕ کھۄتہٕ ٹٲٹھ مےٚ حظ چھُو تُہۍ پننہِ عیالہٕ کھۄتہٕ ٹٲٹھ مےٚ حظ چھُو تُہۍ پننہِ اولادو کھۄتہٕ ٹٲٹھ یا رسول اللہ خۄش گٔے جنابِ محمد رسول اللہ صلی اللہ علیہ وسلم دوٚپیس ایمان مکمل مومن چھُ ییٚلہِ أمۍ ووٚن مےٚ حظ چھُکھ ژٕ پننہِ جانہٕ کھۄتہٕ ٹوٹھ پننہِ عیالہٕ کھۄتہٕ ٹوٹھ پننہِ مالہٕ کھۄتہٕ ٹوٹھ یا رسول اللہ صلی اللہ علیہ وسلم خۄش دوٚیِم سوال کوٚرُن دوٚپنس وۄنۍ ییٚمہِ ساتہٕ بہٕ پننِس گرس منٛز چھُس آسان وۄنۍ ییٚمہِ ساتہٕ بہٕ پننِس عیالس منٛز چھُس آسان وۄنۍ ییٚمہِ ساتہٕ بہٕ پننہِ گرواجنہِ نِش چھُس آسان مےٚ حظ چھِ تتہِ تُہی پٮ۪وان یاد یا رسول اللہ آز ییٚلہِ پننِس عیالس منٛز چھُس پننہِ گرواجنہِ چھُس آسان پننِس عیالس منٛز چھُس آسان تتہِ تہِ چھُسو تُہی کران یاد یا رسول اللہ مےٚ چھُ تتہِ آسان تُہندُے یاد وۄنۍ ییٚلہِ بہٕ پننِس عیالس منٛز پننہِ خوٗبصوٗرت گرواجنہِ نِش چھُس آسان مےٚ حظ چھُ زیادٕ ییٚلہِ مےٚ تُہُنٛد یاد یِوان پتہٕ چھُس بےٚ قرار گژھان یا رسول اللہ ییٚلہِ مےٚ تُہُنٛد زیادٕ یِوان یاد بہٕ چھُس گژھان پتہٕ بےٚ قرار یا رسول اللہ صلی اللہ علیہ مےٚ چھُنہٕ روزان قرارٕے نہ چھُم روزان سکوٗنٕے بہٕ چھُس بے چین گژھان یا رسول اللہ کوٚتتھ تام یوٚتتھ تام نہٕ بہٕ تُہنٛدِ چہرے انورٕچ زیارت کر یا رسول اللہ توٚتام نہ چھُم عیالس منٛز مِلان کران توٚتام نہ چھُم مِلان گرواجنہِ نِش قرار یوٚتتھ تام نہٕ چانہِ روے مُبارکٕچ بہٕ زیارت کر یا رسول اللہ صلی اللہ علیہ وسلم زٕ سوال ترٛیِم سوال کوٚرُن اللہ اکبر ترٛیِم سوال کوٚرُن دوٚپنس وۄنۍ چھُس تمہِ ساتہٕ گژھان زیادے پہم بےٚ قرار مومِن ٲسۍ نہ دُنیاہس منٛز مومِن ٲسۍ نہ رۄب سٕنٛدۍ فرما بردار بنٛدٕ ٲسۍ نہ یِم ٲسیا مے ہی یِم ٲسیا اسے ہی دوٚپنس وۄنۍ چھُم تمہِ ساتہٕ بےٚ قرٲری زیادے پہم ولن نال تمہِ ساتہٕ چھُس بہٕ گژھان واریاہ پریشان تمہِ ساتہٕ چھُس بہٕ واریاہ گژھان دوٚپنس بیٚیہِ ییٚلہِ بہٕ پنُن موت تہِ چھُس یاد کران یا رسول اللہ اکھ ییٚلہِ مےٚ یاد پٮ۪وان تُہنٛدِ امہِ دُنیا منٛز نیرُن تُہُنٛد امہِ دُنیا منٛز نیرُن بیٚیہِ ییٚلہِ بہٕ پنُن موت تہِ چھُس کران یاد مےٚ چھِ یہِ پوٗرٕ پتہ بہٕ چھُس یہِ زانان یا رسول اللہ صلی اللہ علیہ وسلم مےٚ چھِ پیی تۄہہِ کٔرِو انبیاء علیہ الصلوٰۃ والسلامن سۭتۍ اعلیٰ مقامس پٮ۪ٹھ فائز پروردگار تۄہہِ کَرِ بہٕ اعلیٰ مقامس پٮ۪ٹھ فایِض انبیاء علیہِ الصلوٰۃ والسلامن سۭتۍ رۄبِ کاینات بہٕ چھُس وَنان اگر بہٕ تہِ آسہٕ رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ جنتس أسۍ آسو عام جنتن منٛز یا رسول اللہ أسۍ آسو عام جنتن منٛز
تويسو آلا مقامس پٹ فائز بچس يم چیزن کرمت پریشان بچس يم چیزن کرمت فکر مند میں گچا توہی سوچ تج پت ملاقات یا رسول اللہ ام چیزن چس کرمت غمناک ام چیزن چس پریشان میں آخرت از من گچا میں توہی سوچ ملاقات اے محمد صلی اللہ علیہ وسلم امی چیزن چس فکر مند کرت ترومت امی چیزن چس غمناک کرت ترومت اتم تلق کیا تہنز رائے رسول اللہ اتم تلق دیتو میں جواب مجھ سے ام چیزن ترومت بیقرار کرت یا رسول اللہ نچم سکون تو نچم کرا دپن چس یہ چمگا سن بیقراری یہ چس یون لارن لارن تو چانی روئی مبارک چس کرن زیارت مگر ین چالا مقام اس پر فائز آجت اشاسو عام جنتن مس تک کت پوڑ گئی چسویت میں ملاقات یا رسول اللہ امی گمن چس سکت ترومت یا رسول اللہ سویلس دیتو جواب یا رسول اللہ سویلس دیتو جواب یہ سوال بوزن پت کر خاموشی چونت مین دل قرار محمد رسول اللہ صلی اللہ علیہ وسلم خاموشی کر رکھتے تو تتا کر خاموش یو تتا رب العالمین وحیت سو جبریل علیہ السلام تتا جبریل علیہ السلام وحیت گئی نازل جبریل آو در خدمت رسول اللہ دبنے سائے محمد صلی اللہ علیہ وسلم جواب دیو سائلس جواب دیو سائلس غم کرن والس بے یعنی فکر کرن والس انیو دلس قرار یا رسول اللہ قرار انیو امیس دلس امیس غم گومت اس چانی بدل فکر مند امیس پریشانی اور امیس انیو قرار امیس انیو سکون یا رسول اللہ بہی حد گئی نازل قرآن مجید چی آیت مبارکہ گئی نازل جبريل عليه الصلاة والسلام قالوا اعلان يا رسول الله ومن يطيع الله ورسوله فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين يمن ونيو يمتات كرن رب العالمين يمن ونيو يمتات كرن محمد رسول الله من ونيو يمتات كرن رب سن بجناب محمد رسول الله تمن کر پگہ تمن لوکن سۭتۍ شامل پروردگار یہ چھ قرآن یہ چھ قرآن تُہ کٔرزیو سماعت بڑ ذہن نشین کٔرزیو یہ آیت مبارک دوپنس یمن لوکن کر یم اطاعت کرن رب العالمین یم اطاعت کرن محمد رسول اللہ تمن کر تمن لوکن سۭتۍ شامل پروردگار قیامت کہ دۄہ کرکھ تمن لوکن سۭتۍ شمار پروردگار یمن پیٹھ انعام گومت کرن ذات ذل جلال حضرت اللہ یمن انعام دتمت ذات ذل جلال حضرت اللہ مانا گو تم کم اس یعنی تم گئن انبیاء علیہم الصلوۃ والسلام تم گئی صدیقین تم گئی شہداء تو تم گئی صالحین فرمون اسم فرما بردار بنن یم اطاعت کرن وال بنن تمن دی محشر کے دو انبیاء علیہ الصلوۃ والسلام سے جائے پروردگار رب دیکھنا یا جماعت است تمن سے جائے دیکھنا است صدیقین سے جائے دیکھنا است تمن صالحین سے جائے آمین یا رب العالمین نست تمن لوکن سے دی تمن جائے یمن پہ انعام گومت کرن پروردگار تم گئی انبیاء تم گئی صدیقین تم گئی شہداء تم گئی صالحین یہ آیت کر امس جوانس بیان جناب محمد رسول اللہ دمنس گبرا گوکھا خوش اگر چہ اطاعت تجی کرن رب سنز اگر چہ اطاعت تجی کرن جناب محمد رسول اللہ یتھے پوائنٹ آسک محشر کی دو میں سوچ یت پوائنٹ یت چھ یتھے پوائنٹ آسک تت پکن لڑی لڑی محمد رسول اللہ صلی اللہ علیہ وسلم سون محمد لا جواب چنا سپ
اگر اس کائنات کے ذرہ ذرہ ستراو نظر کان تیوت یت جناب محمد رسول اللہ صلی اللہ علیہ وسلم سون محمد لا جواب چھنا تارکن مز سمہتاب چھنا وچھو ناد خان کوتا چھ اوسمت محبت امس شاعری لکھن والس تہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم نپن آئے کوتیا یوسف ہسی پیش دنیا نپن آئے کوتیا یوسف ہسی پیش دنیا مگر تہند محبت بے حساب چھنا دپن کتیا لکھائی کائنات اندر آدم علیہ السلام نے وقت پیٹ محمد رسول اللہ سام صلی اللہ علیہ قیامت سام تیتیا لکھ ین دپن کنشو سنو تیوت محبت امتو کیوتا جناب محمد رسول اللہ مگر تہند محبت بے حساب چھنا چونت میون مقدر چمکومت ربن چونت میون مقدر اج دتن تف امت اندر جائے یمی امتک رہبری کامل محمد رسول اللہ صلی اللہ علیہ وسلم دپن مشک رسوتی گلاب نچان کتیا کرہن مال چھپٹن سیون یل یاد چھپیون جناب محمد رسول اللہ کائناتک مہتابا نپن مشک رسوتی گلاب نچان کتیا مگر سون سرور اتر گلاب چھنا مگر سون سرور اتر گلاب چھنا اوئی کور مسائلس بیا دبنس کامیاب کری پروردگار کامران کری پروردگار اگر یتھے پٹ محبت گو کرن محمد رسول اللہ صلی اللہ علیہ وسلم یوس محبت یوس محبت یوس وفاداری یوس عملی کردار نت گو چونت میون محبت اس سمجھ وٹ تلن محبت اس سمجھ وٹ تلن محبت اس سمجھ باجوائن محبت اس سمجھ ریکارڈ تو ڈفوائن محبت نہ محبت گو تی دی رسول اللہ تد دن دلس من جا ایم نش رکائن تی دل مز نبر کڑ دیوارس دن دار ایم چیز نش اس رکائی محمد رسول اللہ صحابہ کرام اسن اکسی معاملس مز بروکی صحابہ کرام اس پرت کن معاملس مز فرما بردار رضوان اللہ تعالی علیہم اجمعی صحابن جس دورس مز گئی آیت مبارکہ نازل آیت مبارکہ گئی نازل صحابن جس دورس مجلس مبارکہ سمجھ صحابہ کرام حاضر اور آیت مبارکہ گئی نازل سورہ حجرات دویم آیت مبارکہ یا ایہا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی ولا تجہروا له بالقول کجہر بعضکم لبعض قرآن مجید اندر گئی آیت مبارکہ نازل یم مجلس مبارکہ اسم صحابہ کرام در خدمت رسول اللہ صلی اللہ علیہ وسلم ربن کر آیت مبارکہ نازل آیت ملوکو کیا ونک نو ابو جہلس کیا ونک نو ابو لہبس کیا ونک نو ابو طالبس کیا ونک نو تباس کیا ونک نو ربیاس کیا ونک نو شیبہس کیا ونک نو عبدیا لائلس کیا ونک نو مسعودس کیا ونک نو حبیبس مگر یا ایہا الذین آمنوا اے تم لوکو ہمو ایمان چون مت ربس ہمو ایمان چون مت جناب محمد رسول اللہ صلی اللہ علیہ وسلم
تمن كور اعلان رب باقي اس غير مسلم تمن كيا اس پاي ذات مبارك كيا گو اعلان كورك رب دبنك يتن تو تيت پنٹ اسو كلام كرن رسول الله سمس يتن تو تيت پنٹ اسو كلام كرن نبي رحمتن سو صلى الله عليه وسلم يتن پنٹ تو پانو ونچو كلام كرن پنٹ تو پانو ونچو كلام كرن گفتگو كرن يتن ازو باز يتن كلام كريو با محمد رسول الله مانا گو يتن پنٹ تو پانو ون زور سان آواز من چو كلام كرن يتن تو پانو ون زور سان چو اكي زكرف ديون يتن نبي سج آواز توز گسوا آواز يتن مينس محبوب ست يتن پنٹ تو عمل گجو كرن يتن پنٹ تو گجو كلام كرن بلند آواز سان تل چو پاي تل روزو تيار قرآن مجيدن قربايا تل روزو تيار اعمالكم وانتم لا تشعرون وچو قرآن مجيد پكيو برون بان گوڑائي ترأيو جاي اوڑ كن سامينن فرمونس اگر نتوئي مونو اي نبي سنجو صحابو اگر نتوئي مونو اگر نتوئي رب العالمين سنجي فرمان مونو انتا بتا عمالكم توزن عملن كرزائي پروردگار نعوذ بالله اش قرآن کرن بيان رب انتا بتا عمالكم توزن عملن کر برباد پروردگار اد چو توي نماز پڑن اد چو توي روز تون اد چو توي زکات تو شور دیوان اگر نہ توي احترام کرو با محمد رسول الله توزن عملن کر تل برباد پروردگار تی پانچ کرخ برباد توي اسن خبر تی کے تیت پانچ کر توزن عملن برباد توي اسن پتا تی تو اس نہ معلوم ہے تو اس نہ معلوم ہے کہ اسانن من عملن کیا گو نعوذ باللہ اس رب کرن اعلان کمن صحابہ کرام رضوان اس چانی تو میں خاطر ونی ون ونکن چن رسول سم ونکن کیا چاس کرن ونکن کیا چاس کرن تم ساتھ اس رسول سم فرمایس اتنا زور گس کرا مگر ونکن تیواری تم لوگ یم تیت پانچ کرن عبادت یم تیت پانچ کرن عمل يات عملن مهري دسمس جناب محمد رسول الله نماز تي پاڑن روز تي تاون زکات تي تاون ديوان اور سنت تي پالن مگر يا پير دپن يا شيخ عبد القادر جيلاني شيان لله پير دپن سون ماوين مددگار شيخ عبد القادر جيلاني رحمت الله اولياء الدين سانن چشمن ان گاش سانن چشمن ان سرما سان دل قرار اس محبت شیخ عبد القادر جیلانی رحمت اللہ علیہ اس مگر یہ چھن کمزور کہ اس منگو مدد شیخ عبد القادر جیلانی رحمت اللہ اس منگو مدد ذات ذل جلال حضرت اللہ اس ہکو نہ اولاد اس ہکو نہ رزق اس ہکو نہ شفا رسول صلی اللہ علیہ وسلم اس منگت بس دنوو شفا کرنوو اولاد دنوو رزق دنوو مارنوو دوبار زند کرنوو عزت دنوو صرف ذات ذوالجلال حضرت اللہ یم عزت دیت یم دستار گن جناب محمد رسول اللہ یم کائنات پانس پت برگزیدہ بنو کائنات جناب محمد رسول اللہ صلى الله عليه وسلم يعني عمل كارن تتاي پن يتمن خشنو جناب محمد رسول الله اگر پنن پنٹ کا عمل کر اگر پنن پنٹ کا عمل کر تم کر تکبر تکبر کیا کرن تم کر انکار نعوذ باللہ دبن تگم تی چھن شاید محمد رسول الله تم کر انکار کیا اس کائنات کمپلیٹ پروفیٹ جناب محمد رسول الله کمپلیٹ ماسٹر کائنات اوي كور بيان يلي آيات مباركة نازل گئی وچو وين عمل وچو وين عمل ربن كورو ڈانٹ اگر تو زور کڑو کلام ہس کر جو خاطر چھو جو اسو یا پر نماز پڑھن توحید پڑھن پپر اس تد گسن انتہ بتا عملکم پپر اس سو عمل گسن تبت بربا مگر عمل وچو سوتی کیا کر زبیر رضی اللہ تعالی عنہ کرن بیا عمر رضی اللہ تعالی عنہ اس متعلق دپن یلی آیت مبارکہ نازل گئی عمر رضی اللہ تعالی عنہ
يوتا پست آواز مز کرن کلام رسول صلی اللہ علیہ وسلم يعني يوتا اللہ تی چس کرن کلام زبیر کرن بیان رضی اللہ تعالی عنہ دپن دوباروس پرچن پیون چونست مینس دل کس قرار محمد الرسول اللہ دپن دوباروس پرچن پیون عمر صاحب کیا چھک فرماو عمر صاحب کیا چھک ونن سماعتی کرن چانت مین دل قرارن محمد الرسول اللہ صلی اللہ علیہ وسلم پور کرن سماعت نبی رحمت صلی اللہ علیہ وسلم کیا چھک ونن عمر صاحب مگر یکس عمر یکس عمر بہدر صحابہ یہ سار نہیں تو پتا جس راستے سے عمر کا گزر ہو جس راستے سے عمر کا گزر ہو اس راستے کے شیطان بھی بھاگ جاتے بہدر صاحب یمس فرمو رسول سمو تارکن برابر چمس عمل یہ سا نیکی کس یا رسول اللہ یہ تا آسمان اس پر تارک فرمو نیس عمر رضی اللہ تعالی عمر رضی اللہ تعالی اور امی کرتیو تا پست آواز مس کلام دوی ملائی پیو پرسن جناب محمد رسول اللہ صلی اللہ علیہ وسلم اور یہ تای پانچ اس بیاق صحابہ چو وفادار بایق وقت انمی تیمو ایم دانوی حدیث مبارک بخاری کی حدیث نمبر 38 جی 35 جی 38 جی 37 جی حضرت ثابت بن قیس رضی اللہ تعالی حضرت ثابت بن قیس رضی اللہ تعالی امی سوس حلق بور یہ حدیث مبارک کر میں اکلیٹ بیان ایت کمر ویرس اندر اور امی سوس حلق بور پہا یعنی آواز یلے کانچو پھون کرن نا سچاسن راز اچ کاف کرن سچاسن یاپر تیوتا زور کرن ہپر ونن راز ہے پانی جے تھیز جے پانی سچاسن یاپر سری پوری بوت تم چھ ہلک بوڑ اس تیوتا زور کاف کرن ہپر دمن شڑن گاری تن کانس ونیو راز تھے جو یاپر اسن تیوت زور س کرک دیوان سچاسن تو ایک محلن بوت ہلک بوڑ امس تیوس آواز تھز نیرن در خدمت رسول اللہ وفادار بوت یل آیت مبارکہ نازل گئی یل آیت مبارکہ نازل گئی ایم ترو مجلس مبارکہ اس مز یوں مانا گو مجلس کتے اس لگن مسجد اندر مجلس مز یوں اکثر میٹنگ آسن مجلس آسن مسجد اندر مسجد نبوی آسن دبن یلے مسجد مز یوں ترو مجلس مبارکہ اس مز یوں ترو پرسگار کر چان تمین دل قرار محمد رسول اللہ یہ کچی ایت مہیو امام یہ کچی ایت بیاق امام یم کرن پرسان اوائی کر بیان رسول اللہ فرمو کیل امام پڑھ نماز فرمو کیل امام پھر سلا پتو جو پنن روئی پھرن مبتدین کن دوک اہلی دیش پت تھاڑ پھرن بیس اندس اے اوڑ کت اوڑ چو کعبہ شریف انہا للہ و انہا الیہ راجعون انسان سن قد کامت کو رب بنتا یا ات پوائنٹ بنو تے تت سامینن کن کر جو پنن روئی فرمو کتی لگ توی پتا کھا مسلمان ما چن نمازی اومت تمیز گتو خبری وچو تمیز چا خیریت سو کیا چنو آمود مسجد مز نماز پڑ تمیز وچو خاری چا تمیز وچو خاری چا احسان چسا مشکلات ما پریشانی آز چو امام دپن پھلانی بلائی اوڑے رو جاو بڑ تھا بڑ بلائی گئی دفع یہاں چو حالات آز دپن یہ ہوئی نہیں سافس رو جاو کھلڈل جائے مگر آتے اس پرسگار یمن ون رسول صلی اللہ علیہ وسلم دمنک میوان تو بشن نا اکیس دون دون پر ثابت بن قیس رضی اللہ تعالیٰ نو اچھا میں چون سو ناظر گا تھا آیت کو جوان کھڑا حضرت سعد بن معاذ رضی اللہ تعالیٰ سعد بن معاذ کو کھڑا دبنس بحث نیار بحث ساڑن یا رسول اللہ صلی اللہ علیہ وسلم آیت اس پانوین محبت پائی چوائی کسوس سعد بن معاذ کسوس رضی اللہ تعالیٰ یہ اس ہمسائی کاس حضرت ثابت بن قیس رضی اللہ تعالی ہمسائے کو کھڑا گردیا ہمسائن دو بز باز چھاڑن یا رسول اللہ صلی اللہ علیہ وسلم باز کرن تلاش یلی ووت یوت گڑ نتی اندس گرس یوت گرس نزدیک امدت اندس دروازہ دستک امدت اندس گرس دستک لا تدخلوا بیوتکم اتکان زندس گرس مز بغیر اجازت داخل گچ حتا تستانسو ات تام نو تای گھر وال دین اجازت اچ اخ ہم سای گسن بیس ہم سای سنس کیش نس نو تام اوک چن ان للہ و ان الیہ اچ واپرن مردن یاسن جاد کیش نش پای ججیر کاتس فلن چیز کاتس انسن نن چای کپا زنگ پیٹ زنگ اللہ
فرمويس يتنص فرمويس يكم دوت دستر اوراو ناد كمچو زمنس بوچو سعد بن معاذ رضي الله تعالی علمس درواز ترو كتاو اندر ات وچن كون اسمز بيت پریشان ثابت بن كاس رضي الله تعالی عنہ يوچن پریشان يوچن غمگين يوچن سدا فکر من دمنا ساي ثابت بن كاس كيا دليل دمنا چچي نا پتا ماني عمل كر زاي ذات ذل جلال حضرت الله نعوذ بالله يكور پن زبين ام زبين مبارك كلام كيا دمنا سميس نبي سنج آواز تھز گسن آواز سکوڑ گو تبات برباد ام چج بیا آواز دمنا سوين کد رودس مگو بچوس پان من کرن دبس چم بر فکر سعد بن مازن رضی اللہ تعالی عنہ مبرز فکر بچوس چنی سوزمت محمد رسول اللہ بچوس تبی سوزمت سانن بلائی صلی اللہ علیہ وسلم سانن بلائی سکای ایمونس نکی دبنس بکت رودس مجلس مبارک اس قابل وین بکد رودس تات قابل بکر دو بازیات جناب محمد رسول اللہ بکد رودس تات قابل بکر دوبارہ تم چار انور زیاد جناب محمد رسول اللہ امن کی سعد بن معاذ فورا واپس درخت میں رسول اللہ یہ اور جاؤ یہ او مجلس مبارک اس میں ادا یہ رسول اللہ سمن نزدیک ہو دبنس بے قرار از وسوس یا رسول اللہ صلی اللہ علیہ وسلم سٹھا کرن گل دبنس باز وسوس سٹھا گمت پریشان میاز وس دل مبارکس گمت چکنا چور یا رسول اللہ نہز دب گو شاید میون گو اختتام بشارت دس رسول اللہ صلی اللہ علیہ وسلم یوس احترام جناب محمد رسول اللہ یوس احترام یمن پیغمبر کریم صلی اللہ علیہ وسلم يوسمن محبت رسول صلى الله عليه وسلم الله تعالى اسمه رب دين استوان نبوزن فت عمل کرن توفيق واخر